بوزُن، تُہۍ بِہِو حظ پتھر، پتھر بِہِو تُہۍ۔ حضرت عثمان رضی اللہ عنہ بیٖٹھۍ نہٕ پتھر کینٛہہ، یوٚتام یِم 27 گٔے کھڑا۔ یکبارگی یِم 700 کھڑا، یِمو تُل شور، دوٚپُکھ، "أسۍ نہ حظ چھِ تُہُنٛد خطبہٕ بوزُن کینٛہہ، تُہۍ کٔرِو ژھۄپہٕ، بِہِو خاموش، تُہۍ مہٕ دِیِو خطبہٕ کینٛہہ اَتھٮ۪ن، تۄہہِ چھُو نہٕ حق خلافتُک کینٛہہ، تُہۍ بِہِو پتھر۔" حضرت عثمان غنی رضی اللہ تعالیٰ عنہ بیٖٹھۍ نہٕ پتھر، بیٖٹھۍ نہٕ کینٛہہ۔ یِمو تُج کنہِ، اکھ جُکیو، تٔمۍ تُج کٔنۍ تہٕ لگووُن حضرت عثمان غنی رضی اللہ عنہ مبارک چہرس لگووُن۔ اور باقٕے تہِ ؤتھۍ، یِمو کوٚر پتھراو حضرت عثمان غنیَس رضی اللہ عنہ، یوٚت تِمن بُتھ لہو لہان گوٚو۔ بُتھ گوٚو لہو لہان تہٕ حضرت عثمان غنی گٔے بے ہوش، پیٚیہِ تِم مدینہ طیبہس منٛز، مسجد نبویس منٛز گٔے تِم بے ہوش۔ حضرت علی آو رضی اللہ تعالیٰ عنہ، بیٚیہِ تہِ آیہِ کینٛہہ صحابہ تہٕ تُلُکھ تہٕ ژونُکھ گرٕ۔ گرٕ نِیَکھ اَتہِ۔ یُتھُے گرٕ ژونُکھ، واریاہ کٲلۍ آو ہوش حضرت امیر المؤمنین حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ یُتھُے ہوش آوُکھ، حضرت علی اوس قریب، فرموس، "علی، مدینہ والٮ۪ن ہُنٛد حال کیٛاہ چھُ؟ مدینہ کٮ۪ن لُکن ہُنٛد حال؟" فرموس، "حضرت، سٲری مدینٕکۍ لُکھ چھِ تۄہہِ انتظارس، تِم حظ چھِ تُہُنٛد حال پرٛژھان، تُہۍ چھِوا مدینہ کٮ۪ن لُکن ہٕنٛز فکر؟ تِمن چھُنہٕ کانٛہہ پرواے، تِم حظ چھِ عافیت سان، تہٕ تِم آیہِ تُہُنٛد حال پرٛژھنہٕ۔" فرموکھ، "میون چھُ سہل، مدینٕکۍ لُکھ گٔژھۍ ٹھیٖک آسٕنۍ، کیٛازِ بہٕ چھُس خلیفہٕ، میون رعایا گژھِ نہٕ پریشان گژھٕنۍ۔" یِمو کوٚر کتھ باتھ اتہِ حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ یِمو فرمووُکھ، "حضرت، تُہۍ مہ أژِو مسجد نبویس منٛز کینٛہہ، کیٛازِ یِم آیہِ، یِمو لوگ اَسہِ زبردست سٲزِش کرنہِ تۄہہِ خلاف، یِم حظ کٔرنو شہیٖد تُہۍ۔" تہٕ کوٚر یِمو محاصرٕ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ مکانس، محاصرٕ نیوٗ یِمو کٔرِتھ۔ محاصرٕ مطلب گوٚو گھیراو کوٚرُکھ حظ۔ أڑۍ چھِ تیٖر برساوان، أڑۍ چھِ کیٛاہ تام کران۔ اور یِمو کوٚر اعلان کہِ اور چھُنہٕ کٲنٛسہِ اَژُن۔ حضرت عثمان غنی رضی اللہ عنہ مکانس منٛز چھُنہٕ کٲنٛسہِ اَژُن۔ 10 دۄہن چھُ تنہا أتھۍ حالس منٛز حضرت عثمان رضی اللہ تعالیٰ عنہ۔ نہ چھُ کھٮ۪ن چٮ۪ن خٲطرٕ کینٛہہ، نہ چھُ چٮ۪نہٕ خٲطرٕ کینٛہہ، کِہیٖنۍ چھُنہٕ بالکل حظ۔ بۄچھِ ۂتۍ چھِ اور بیٚیہِ چھِ گرٕ واجِنۍ اَتہِ، حضرت نائلہ رضی اللہ تعالیٰ عنہا۔ یِم چھِ اَتہِ گرِ بِہِتھ اور بیٚیہِ چھِ حضرت عثمان غنی۔ باقٕے سٲری صحابہ ژھٕنِکھ کٔڑِتھ۔ ییٚلہِ ترٛیش لٔج زیادٕ، پتہٕ درٛایو حضرت علی رضی اللہ تعالیٰ عنہ ترٛیش ہٮ۪تھ، تِمن دِتُکھ نہٕ تور گژھنہٕ، تور گژھنہٕ دِتُکھ نہٕ کینٛہہ۔ بہٕ رُکٲیِکھ۔ پتہٕ گٔے کٲم، یِمو دوٚپُکھ، "تُہۍ دِیِو استعفیٰ۔ اگر تُہۍ استعفیٰ دِیِو، اَسہِ چھُنہٕ تیٚلہِ تۄہہِ سۭتۍ کانٛہہ تنازٕ کینٛہہ، أسۍ ترٛاوو تُہۍ یَلہٕ۔" حضرت عثمانن مون نہٕ خلافت نِش دستبردٲری اختیار کرٕنۍ کینٛہہ، استعفیٰ دیُت نہٕ تِمو کینٛہہ۔ پر واریاہ ٹایم گوٚو، بیٚیہِ گُزرے ترٛےٚ دۄہ۔ حضرت عثمان غنیَس تڑپے أنٛدرٕ بۄچھِ سۭتۍ تہِ ترٛیشہِ سۭتۍ تہِ، کِہیٖنۍ ووتُے نہٕ۔ حضرت علی یَس آو جٲڑ رضی اللہ تعالیٰ عنہ، تِمو تُج مشکہِ ہِنٛز اکھ مشک حظ، آب مشک اکھ تُجکھ تہٕ درٛایہِ حضرت عثمان سُنٛد گرٕ کُن کوٚرُکھ رُخ۔ یُتھُے رُخُے ہوت کوٚرُکھ، یِمو بٲغیو تُلۍ، یِمو لگٲے تیٖر تتھ مشکہِ ہِنٛزس، سُہ سورُے آب ژھُنُکھ پتھر۔ اور اہل عربس اوس مزاج، ییٚلہِ کانٛہہ کٲنٛسہِ برونٛٹھ کنہِ سرنڈر کرِ ہا، عاجزی اختیار کرِ ہا، تمہِ ساتہٕ اوس سُہ دستار تُلان پنُن تہٕ لگاوان اوس تٔمِس حلمس منٛز۔ یعنی یہِ گٔے عٲجز، یعنی بہٕ آوُس عٲجز، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کٔرِتھ۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ یُتھُے سُہ مشکیز پھُٹرووُکھ، حضرت عثمان غنی گٔے دیوار کِنۍ، پنٕنۍ مبارک دستار تُلُکھ، یہِ لگووُکھ حضرت عثمانس حلمس منٛز۔ أمۍ ووٚن، "حضرت، بہٕ انہٕ ہا ترٛیش، البتہ بہٕ حظ چھُس عاجز، بہٕ ہٮ۪کہٕ نہٕ آب تہِ یور واتنٲیِتھ کِہیٖنۍ۔" تہٕ ژایہِ حضرت زبیر رضی اللہ عنہ، حضرت علی، بیٚیہِ تہِ ژاے بیٚیہِ کینٛہہ صحابی۔ فرموو، "حضرت، یِمو کوٚر محاصرٕ ییٚتہِ تُہنٛدِس گرس، تُہنٛز شہادت چھِ باسان کیٛاہ چھُ، تُہۍ گٔژھِو شہیٖد ییٚتہِ۔ اس لیے حظ کرو أسۍ کٲم، أسۍ کڑہو تُہۍ ییٚتہِ نٮ۪بر، أسۍ واتناوو تُہۍ مکہ شریٖفس منٛز، تتہِ چھُو محفوٗظ تُہنٛد زُو۔" حضرت فرمووُکھ، "نہ، بالکل نہٕ کِہیٖنۍ۔" فرموو، "حضرت، تیٚلہِ تُلو ییٚتہِ تُہُنٛد مُبارک ذات تُلو، أسۍ واتناوو یہِ حضرت امیر معاویہ سٕنٛدِس خلافتس منٛز، تتہِ روٗزِو محفوٗظ تُہۍ۔" فرمووُکھ، "بالکل نہٕ کِہیٖنۍ۔ اور بہٕ چھُس نہٕ یہِ گوارٕ کران کینٛہہ کہِ بہٕ گژھٕ شہیٖد اور مےٚ راوِ پتہٕ وطنِ نبی۔ یعنی اگر بہٕ شہیٖد گژھٕ، بہٕ گوٚژھُس ییٚتھۍ وطنس منٛز شہیٖد گژھُن، اور بیٚیہِ چھُس خلیفۃ المؤمنین بہٕ، بہٕ ترٛاوکھ نہٕ مدینہ طیبہٕکۍ لُکھ یِتھ پٲٹھۍ یَلہٕ۔" مون نہٕ حضرت عثمان غنیَن کینٛہہ۔ تِمو فرمووُکھ، "حضرت، اگر نہٕ وۄنۍ یہِ تۄہہِ مطلوب چھُ کینٛہہ، یعنی تُہۍ چھِو نہٕ مانان ییٚتہِ مدینہ طیبہ منٛز نٮ۪بر نیرُن کینٛہہ، تیٚلہِ کٔرِو تُہۍ کٲم حضرت، تیٚلہِ دِیِو اجازت، أسۍ لڑو یِمن خلاف، أسۍ کرو یِمن خلاف۔" حضرت عثمانن فرمووُکھ، "تُہۍ چھِوا مےٚ سۭتۍ محبت زیادٕ کِنہٕ بٲغیَن سۭتۍ لڑُن چھُو زیادٕ محبوب؟" فرموو، "حضرت، اَسہِ چھُ تُہنٛدسٕے ذاتس سۭتۍ زیادٕ محبت۔ وۄنۍ اگر مےٚ سۭتۍ محبت چھُو، تیٚلہِ مہٕ لٔڑِو یِمن سۭتۍ، تیٚلہِ بوٗزِو میونُے۔ مےٚ چھُنہٕ یہِ پسنٛد کینٛہہ کہِ مدینہ طیبہس منٛز گژھِ خوٗن خرابی اور میانہِ ذٔریعہٕ گژھن مُسلمان شہیٖد۔ یعنی بہٕ چھُس ترجیح دِوان، اگر بٕے شہیٖد گژھٕ، البتہ مُسلمان گوٚژھ نہٕ تکلیف واتُن۔" یہِ چھُ حضرت عثمان غنی یِمن ونان رضی اللہ تعالیٰ عنہ۔ یِم گٔے مجبوٗر، درٛاے یِم واپس۔ اور ہُمو اوس لوٚگمُت اعلان کہِ اور گژھِ نہٕ کانٛہہ اَژُن کِہیٖنۍ۔ یِم ٲسۍ خُفیہ طور اَژان۔ بہرحال، پتہٕ سوٗز حضرت علیَن حضرت حسن، حضرت حسین، فرمووُکھ، "تُہۍ دِیِو پہرٕ، کیٛازِ اور چھِ یِم اَژان، یِم ما واتناوَن تکلیٖف یِمن، اس لیے دِیِو تُہۍ پہرٕ دروازس نِش، تُہۍ بِہِو أتھی، تُہۍ مہٕ دِیِو اور اَژنہٕ کٲنٛسہِ۔" کیٛازِ تِم ٲسۍ حسنین ٲسۍ، تِم ٲسۍ نبی پاک علیہ السلام خاندانٕکۍ، یِم ٲسۍ تِمن احتیاطٕے کران۔ تِم بیٖٹھۍ اَتہِ۔ ترٛےٚ دۄہ گُزرے، بیٚیہِ ترٛیش چھَنہٕ کِہیٖنۍ۔ کران کیٛاہ چھِ؟ حضرت عثمانن فرمووُکھ رضی اللہ تعالیٰ عنہ، حضرت علی ییٚمہِ ساتہٕ آیو ترٛیش ہٮ۪تھ، دوٚپُن، حضرت، اگر نہٕ وٕنکیٚس مےٚ ترٛیش چھِ کِہیٖنۍ، ییٚلہِ مےٚ ترٛیش چھِ لگان، تَمہِ ساتہٕ چھُس بہٕ قرآنِ پاکٕچ تِلاوت کران، اور اگر بۄچھِ لگٮ۪م، تیٚلہِ چھُس بہٕ نٮ۪ماز شروٗع کران۔ بۄچھِ لٔجِم تہٕ نٮ۪ماز کٔرٕم شروٗع، ترٛیش لٔگِم تہٕ بہٕ چھُس قرآنِ پاکٕچ تِلاوت کران۔ ییٚلہِ واریاہ ٹایم گُزریو، حضرت عثمان غنی رضی اللہ تڑپے أنٛدرٕ بۄچھِ سۭتۍ تہِ۔ نہ حض، 3 دۄہن محاصرٕ کرُن مکانُک، کِہیٖنۍ، نہ اوس ترٛیشی اور نہ اوس کِہیٖنۍ۔ بہرحال کھٔتۍ مکان کِس چھتس پٮ۪ٹھ، کوٚرُکھ یِمن بٲغین خطاب، دوٚپُکھ، اے بٲغیو، مصر کیو بٲغیو، ووٚنُکھ، تُہۍ چھُوا پَے، یُس مےٚ کِہُر اکھ اوس ییٚتہِ، حضرت عثمان غنی اوس کِہُر اکھ مٔلۍ ہیوٚتمُت أکِس یہوٗدِس تتہِ۔ سیٖرتس منٛز چھُ لیکھِتھ کہِ سُہ تتھ آب گٔیاو کھارا، تتھ ٹیوٚٹھ گٔیاو تمیُک آب، پتہٕ کَرے مُسلمانو صفٲیی تتھ، پتہٕ دیُت نہٕ یہوٗدۍ سُہ مُسلمان تمِچ ترٛیش چٮ۪نہٕ۔ پتہٕ فرموو حضوٗرو، کُس چھُ تیار یُس یہِ کِہُر مٔلۍ ہے؟ حضرت عثمان غنیَن ہیوٚت، 8000 اشرفین ہیوٚت تٔمۍ سُہ مٔلۍ سُہ کِہُر، یعنی أمِس اوس سُہ پنٕنۍ ملکیت حضرت عثمان غنیَس۔ فرمووُکھ، اے بٲغیو، اگر تُہۍ مےٚ ترٛیش دِیِو نہٕ چٮ۪نہٕ کینٛہہ، البتہ فلٲنی جان چھُ مدیٖنہ طیبہ منٛز میون کِہُر، بس ترٛیٚیہِ قطرٕ آب دِیِو مےٚ چٮ۪نہٕ، بہٕ چھُس ترٛیشہِ ہوٚت تڑپان ییٚتہِ۔ مےٚ چھُنہٕ برداش گژھان، اس لیے چھُ میون کِہُر سُہ، تُہۍ دِیِو مےٚ ترٛےٚ قطرٕ ترٛیش کم سے کم چٮ۪نہٕ۔ اور اگر بیٚیہِ چھِ یہِ مسجد نبوی، تُہۍ چھِو نہٕ مےٚ اور تہِ دِوان اژنہٕ، یعنی نہ چھُس بہٕ مسجد نبویَس منٛز ہٮ۪کان نٮ۪ماز پٔرِتھ، نہ چھُس جمعہ ہٮ۪کان پٔرِتھ۔ فرموس، یہِ مسجد چھِ، اَتھ چھُ اکثر حصہٕ مےٚ مٔلۍ ہیوٚتمُت۔ ییٚمہِ ساتہٕ مسجد نبوی جگہ تنگ گٔے، حضور فرمایا، کُس ہے مسجد ہُنٛد جگہ؟ یَتھ چھِ توسیع کرٕنۍ۔ عثمان غنی گوٚو کھڑا، 10,000 اشرفی دِژٕن۔ فرموو، حضرت، بہٕ حض کرس، بہٕ دِمہٕ پونٛسہٕ، تُہۍ ہیٚیِو مسجد نبویَس جگہ مٔلۍ حض۔ دوٚپُکھ، یہِ مسجد نبوی چھُ اکثر حصہٕ میون، اور اَتہِ دیٖتو مےٚ نٮ۪ماز پرنہٕ۔ ییٚمۍ دوٚپ، سورُے حض چھُ حق، کِہُر تہِ چھُ تُہُنٛد، یہِ تہِ چھُ برحق کتھ، اور مسجد نبوی اکثر حصہٕ چھُ تۄہہِ مٔلۍ ہیوٚتمُت، یہِ تہِ چھِ برحق کتھ۔ البتہ سون اکھ مطالبہٕ چھُ، أسۍ دِمو تۄہہِ سٲرسٕے اجازت، البتہ تُہۍ کٔڑِو یہِ خلافتُک لباس نٮ۪بر، تُہۍ کٔرِو استعفیٰ، دِیِو تُہۍ خلافت نِش۔ حضرت عثمانن فرمووُکھ کہِ نبی علیہ الصلوۃ والسلام چھُ ٲخری وقتس مےٚ وصیت کٔرمٕژ، وۄنۍ عثمان، یُس ژےٚ لاگی اللہ پاک خلافتُک لباس، ژےٚ لاگی اللہ پاک خلافت کری عطا، یِنہٕ ژٕ سُہ لباس کڑکھ، ژےٚ یی نہٕ بٲغی سُہ لباس کڑنہٕ خٲطرٕ، ژےٚ کَرِ نہٕ مجبوٗر تِم سُہ لباس کڑنہٕ خٲطرٕ، البتہ ژٕ کٔڑۍ زِ نہٕ سُہ لباس کینٛہہ۔ اگر ژٕ لباس کوٚڑُکھ خلافتُک نٮ۪بر، ژٕ گژھکھ جنتہٕ نِش محروٗم۔ وۄنۍ ییٚمہِ ساتہٕ مےٚ نبی پاک صٲبن یہِ وصیت کٔر، بہٕ کِتھ پٲٹھۍ کڑٕ یہِ لباس نٮ۪بر وۄنۍ؟ یہِ اوس حضوٗرن تِمن وصیت فرموو، اس لیے ہٮ۪کہٕ، مےٚ چھُ شہادتٕے مطلوب، البتہ خلافتُک لباس کڑٕ نہٕ بہٕ نٮ۪بر کینٛہہ حض۔ تِمو دوٚپُکھ، بِلکُل، اگر تُہۍ خلافتُک لباس نٮ۪بر کٔڑِو، سورُے چھُ تُہنٛدِ خٲطرٕ، تُہۍ چھِو آزاد تیٚلہِ۔ البتہ یوٚتام تُہۍ خلافتُک لباس لٲگِتھ چھِو، توٚتام نہ ہیٚکِو تُہۍ پننہِ مسجد نبویَس منٛز أژِتھ اور نہ ہیٚکِو پننہِ کہرٕچ ترٛیش چٮ۪تھ حض۔ پر واریاہ ٹایم بیٚیہِ گُزرے زٕ ترٛےٚ دۄہ، یِمو کٔر کٲم، یِمو ہسا آو دروازس کِنۍ اَژُن، اَتہِ وٕچھُکھ حسنین، وٕچھُکھ اَتھٮ۪ن دروازس پٮ۪ٹھ۔ اَپٲرۍ آے نہٕ کینٛہہ، اَپٲرۍ میلیوکھ نہٕ موقعہٕ کینٛہہ، یِمو کوٚر پٔتۍ کِنۍ، کوٚر یِمو دیوار ژوٚٹ یِمو، اور ژاو گۄڈٕنیتھ عمرو بن احمق، ژاو گۄڈٕنیتھ لعین تہٕ ملعون۔ تِمو کٔر کٲم، تِمو روٚٹ حضرت عثمان غنی ٲسۍ تلاوت کران قرآنِ پاکس، اور 82 ؤری ٲس عمر تِمن حضرت عثمانن تَمہِ ساتہٕ۔ یہِ دٲر رٔٹٕکھ، حضرت عثمانن ترٛٲوٕکھ نظر تلاوت کران کران، تٔمۍ ترٛوو دٲر یَلہٕ، پتہٕ لگووُن پننہِ مٔکرِ تَمہِ زبانہِ سۭتۍ لگووُن تھۄکھ حضرت مبارک رضی اللہ تعالیٰ عنہ سُنٛد مبارک چہرس لگووُکھ تھۄکھ، اور واریاہ کٔر تٔمۍ یہِ بدتمیٖزی۔ حضرت عثمان ٲسۍ نہٕ یورٕ ونان، بیٛاکھ نفر ژاو، بیٛاکھ بدبخت لعین تہٕ ملعون ژاو، تٔمۍ لگوو چھُرۍ حضرت عثمان غنی رضی اللہ تعالیٰ عنہس کلس لگووُن گۄڈٕ شِشتٕرُک دب، خوٗن آو سٲرسٕے یپٲرۍ پیوٚو پتھر۔ گۄڈٕنیتھ یُس قرآنِ پاک کھوٗلِتھ اوس، گۄڈٕنیتھ یُس آیتہِ پٮ۪ٹھ خوٗنُک قطرٕ پیوٚو، سُہ اوس "فسيكفيكهم الله وهو السميع العليم"۔ اللہ پاک حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم تُہنٛدِ خٲطرٕ کٲفی، یہِ اوس امیُک مطلب آیتہِ ہُنٛد۔ گۄڈٕنیُک خوٗن قطرٕ پیوٚو أتھۍ آیتہِ پٮ۪ٹھ۔ پتہٕ گوٚو لہو لہان سورُے جسمانِ مبارک۔ پتہٕ آو بیٛاکھ اور تٔمۍ أنۍ چھُرۍ، تٔمۍ ہسا حضرت عثمان غنیَس سیٖنس لگاوٕنۍ سۄ۔ حضرت نائلہ آیہِ رضی اللہ تعالیٰ عنہ، یُتھُے تِمو وُچھ، تِمو روٚٹ پنُن دستِ مبارک، یِم سارے أنٛگجہِ آیہِ ژٹنہٕ، پتھر پیٚیہِ تِم سارے أنٛگجہِ اَتہِ۔ أتھۍ حالس منٛز گٔے حضرت عثمان غنی، البتہ تَمہِ ساتہٕ ییٚمہِ ساتہٕ تِمو حملہٕ کرُن حضرت نائلہس تہِ، تَمہِ ساتہٕ گٔے حضرت عثمان ہوشیار، دوٚپُس، یا اللہ، یہِ چھِ میٲنۍ گرٕ واجِنۍ، یہِ چھُ میون عزت، أمۍ سٕنٛدِس عزتس کر ژٕ حفاظت، أمۍ سُنٛد عزت گوٚژھ نہٕ داغدار کرُن۔ یا اللہ، ییٚمۍ أمۍ سُنٛد أمۍ عزت داغدار کوٚر اور ییٚمۍ أمۍ سٕنٛدِ اَتھٕ شہیٖد کٔرۍ، سُہ کرُن ژٕ واصلِ جہنم اور سُہ ژھُنُن رسوا کٔرِتھ دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ بس یوٗتاہ ووٚنُکھ، اَمہِ پتہٕ پوٚرُکھ کلمہٕ، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔ أتھۍ سۭتۍ گٔے حضرت عثمان غنی رضی اللہ عنہ پننِس رۄبس گٔے ٹٲٹھۍ۔ أتھۍ حالس منٛز یِم درٛاے اَتہِ نٮ۪بر اور یُس حضرت عثمان غنی گرِ سامان اوس، سُہ ژھُنُکھ سورُے زٲلِتھ۔ تَمہِ منٛز تھووُکھ نہٕ کِہیٖنۍ باقٕے، سورُے ژھُنُکھ زٲلِتھ۔ بس تنہا چھِ حضرت نائلہ رضی اللہ تعالیٰ اَتہِ بِہِتھ، تنہا چھِ ودان۔ اگر کٲنٛسہِ کانٛہہ خاندار چھُ مران، تٔمِس چھُ ہمسایہِ یِوان، کلس پٮ۪ٹھ چھُس اَتھٕ تھاوان، بوے چھُس یِوان، بہٕ چھُس اَمہِ بدلہٕ وۄنۍ ژےٚ، بہٕ کرٕ چٲنۍ کفایت، مول چھُس یِوان۔ حضرت نائلہ چھِ تنہا شام تامَتھ، اندر چھُنہٕ اَژان، تنہا چھِ ودان حضرت نائلہ، کیازِ یِمو ٲسٕکھ بین لگٲومٕژ، اور أژۍزیو نہٕ، اور أژۍزیو نہٕ کٕہٕنۍ۔ ییٚلہِ ترٛےٚ دۄہ تہِ گُزرے، لاش تہِ چھِ یِتھَے پٲٹھۍ، خوٗن تہِ چھُ یِتھَے پٲٹھۍ، سورُے چھُ یِتھَے پٲٹھۍ، اندر چھُنہٕ اَژان کانٛہہ دفناونہٕ خٲطرٕ کانٛہہ، نہ چھُ اَژان کانٛہہ کفناونہٕ خٲطرٕ۔ حضرت نائلہن ہسا آو حضرت عثمان غنیَس مبارک سُہ خوٗن صاف کرُن، پلو تہِ میلیو نہٕ گرِ، پتہٕ کوٚرُکھ پنُن دُپٹہ، وۄتھرووُکھ سُہ خوٗن حضرت عثمان غنیَس، سُہ تہِ گوٚو نہٕ پوٗرٕ صاف کینٛہہ۔ ییٚلہِ ترٛےٚ دۄہ تہِ گُزرے، کانٛہہ صحابی چھُنہٕ جُرأت کران، سٲری صحابہ، امہِ دۄہ چھُ جمعہ تہِ اوسمُت، جمعہ تہِ آو نہٕ مدینہ طیبہس منٛز پرنہٕ، اور نہ چھُ مسجد نبیَس منٛز اذانٕے گژھان۔ سٲری صحابہ چھِ أنٛدرٕ کنہِ ودان، حضرت علی چھُ، حضرت عثمان چھُ، حضرت عثمان گٔے شہید، حضرت زبیر چھُ، حضرت باقٕے صحابہ کرام ییٖتیٛاہ اَتہِ ٲسۍ، تِم سٲری چھِ ودان، مستورات صحابی تہِ چھِ ودان کہِ حضرت عثمان سٕنٛز، غنی سٕنٛز لاش تہِ چھِنہٕ اَسہِ وۄنۍ دِوان تُلنہٕ، شہید کٔرۍ یِمو یِم، البتہ وۄنۍ چھِنہٕ لاش تہِ دِوان اَتھٕ لاگنہٕ کینٛہہ۔ پتہٕ کٔر جُرأت حضرت اُمِ حبیبہن، یۄس حضرت عثمانس پِتٕر بیٚنہِ ٲس اور یۄس گرٕ واجِنۍ تہِ حضرت رسول اکرم، تِمو کٔر جُرأت۔ تِم گٔے مسجد نبیَس أکِس دیوارس پٮ۪ٹھ کھڑا، دوٚپُکھ، "اے بٲگیو، اگر تُہۍ اجازت دِیِو نہٕ کینٛہہ حضرت عثمان غنی سٕنٛز لاش، اکھ کوٚروٕ یوٗتاہ تۄہہِ یِمن پٮ۪ٹھ ظُلم اور بیٚیہِ ستووُکھ یوٗتاہ، یِم دردناک انداز کٔرِو شہید تُہۍ یِم، وۄنۍ چھِنہٕ تُہۍ دِوان بدبختو یِہٕنٛز لاش تہِ تُلنہٕ کینٛہہ۔" دوٚپُس، "وۄنۍ اگر نہٕ تُہۍ لاش دِیِو تُلنہٕ مدیٖنہ طیبہ کٮ۪ن لُکن کینٛہہ، اُمِ حبیبہ نیرِ تنہا اور پنُن دُپٹہ والہِ، ییٚتھۍ منٛز دِیہِ کفن حضرت عثمان غنیَس رضی اللہ عنہ۔" دوٚپمَس، "تۄہہِ وٕچھِو، مےٚ وٕچھ، مےٚ کُس رُکایہِ۔ یعنی اگر تُہۍ رُکایہِ، تیٚلہِ گژھِ اُمِ حبیبہ تہِ شہید، البتہ یہِ بیٚہہِ نہٕ وۄنۍ پتھ۔" یہِ کوٚر اعلان حضرت اُمِ حبیبہن مدینہ طیبہس منٛز، مسجد نبویس منٛز۔ ہُمن باقین باسیو کہِ یہِ چھِ گرٕ واجِنۍ حضرت نبی پاک صلی اللہ علیہ وسلمن۔ تِمو باسیو کہِ اگر وۄنۍ یہِ أسۍ رُکاوہون، خبر نار ما وسہِ، خۄدا صٲب ما گژھِ ناراض، کنہِ ما وسن پٮ۪ٹھ، أسۍ گژھو سٲری ہلاک۔ تِم آیہِ، دوٚپُکھ، "حضرت، تۄہہِ حض چھُ اجازت اُمِ حبیبہ، بس ژور نفر گژھن اور حضرت عثمان غنی سُنٛد، یِم ژورے کرن أمِس دفن اور أمۍ سُنٛد کفنُک دفنُک جنازُک انتظام کرن ژورے، باقین چھُنہٕ اجازت۔" آیہِ حضرت علی، حضرت زبیر اور حضرت حسن تہٕ حضرت حسین رضی اللہ تعالیٰ۔ یُتھُے اندر ژایہِ، حضرت عثمانس یِتھے پٲٹھۍ تِہنٛز مبارک لاش یِتھے پٲٹھۍ، ترٛٮ۪ن دۄہن تہِ ٲس نہٕ اتھٕ لوگمُت کٲنٛسے۔ حضرت علی آو، نظر دِژٕکھ حضرت یُس نایلان پٮ۪ٹھ اوس پنُن دُپٹہ ترٛوومُت، سُہ تُلُکھ تھوٚد، وۄدُن بُتھ آو حضرت عثمان علی رضی اللہ عنہ۔ فرمووُکھ، "عثمان، ژٕ گوٚکھ سُے شخص ییٚمۍ میون گرٕ آباد کوٚر، ییٚمۍ میون گرٕ اوس، تَمہِ ساتہٕ کوٚرُتھ ژےٚ میون گرٕ آباد، ییٚمہِ ساتہٕ نہٕ مےٚ کِہیٖنۍ اوس، مےٚ اوس نہٕ نکاح خٲطرٕ کِہیٖنۍ، مےٚ اوس نہٕ مہرٕ خٲطرٕ کِہیٖنۍ، ژےٚ کٔرٕتھ پنٕنۍ دولت میانہِ خٲطرٕ پیش۔ دوٚپُتھ، یہِ گٔے میٲنۍ دولت، ژٕ کر حضرت فاطمۃ الزہرا رضی اللہ عنہ سُنٛد نکاح۔" ودان چھِ حضرت عثمان تُلِکھ اور یِموٕے ژورو کٔرۍ راتھ کیُتھ نِیِکھ اور یہِ دِتُکھ نہٕ دۄہلہِ دفن کرنہٕ، راتھ کیُتھ نِیِکھ تہٕ کرنٲیِکھ دفن حضرت عثمان غنی رضی اللہ تعالیٰ۔ اللہ پاک دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل۔ یِم ٲسۍ صحابہ۔ بہرحال، وننُک مقصد چھُ یہِ کہِ یِمو دِژ قربٲنی ییٖژاہ دیٖنہٕ خٲطرٕ۔ نہ پنُن زُو کوٚرُکھ پیش، البتہ بٲطلس سۭتۍ کمپرومائز کوٚرُکھ نہٕ کُنی حالس منٛز نہٕ بالکل۔ اس لیے بہرحال مسلمان تہِ پزِ، اگر نہٕ کِہیٖنۍ، کم سے کم عملہِ پٮ۪ٹھ گژھِ نا کھڑا گژھٕنۍ حض۔ نہ چھِ اَسہِ نٮ۪ماز کُنہِ، نہ چھُ روزٕ کُنہِ، نہ چھُ کِہیٖنۍ حض بالکل، نہ چھُ ہولی اَسہِ کُنہِ تہٕ نہ چھُ اَسہِ، بس اَسہِ روٗد وۄنۍ ناوُک یوت مسلمان۔ یُس پٔتمہِ لٹہِ وَنیٛاو کہِ ابوالحسن علی میاں ندویَن فرمایو کہِ وۄنۍ روٗد مسلمان ارتدادٕکۍ شکار گٔے، بس ناو چھُ مسلمان ہُنٛد، باقٕے سورُے اندروٗن عقاید چھِ سٲری کفارن ہٕنٛدۍ۔ اللہ پاک دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ سبحان اللہ۔